Assalamu alaikum wa rahmatullahi wa barakatuh. Alhamdulillahi rabbil alameen. Assalatu wassalamu ala rasulihil ameen wa ala alihi wa ashabihi ajma'in wa ba'd. Al-uthul al-thalatha li Muhammad bin Abdul Wahhab rahimahullahu ta'ala. Azkis darsas andar yus asye petmis darsas tamat paryo تمن ترين مسائل متعلق يس دويمس مقدمة سندر بيان أسكاران محمد بن عبد الوهاب رحمه الله تعالى और त्रेई मसला युस ऐसे आज पारन छो सुचो अल-बराअतु मिन अश-शिर्क व अहलिही यानी मुशरिक तबे शिरकस निश दूर इख्तियार करुन बराअत इख्तियार करें अत मुतल्लिक बयान करा मुहम्मद बिन अब्दुल वहाब रहिमहुल्लाहु ताला अन्न मन अता ar-रसूल व वहदल्लाह ला यजूज़ु लहु मुवालातुन मन हाद्दल्लाह व रसूलह युस अल्लाह ताला सं इताअत करे बेआस करा नबी अकरम अलैहिस्सलातु वस्सलाम सं इताअत रब सन्द तौहीद का इकरार करान तम सन्द खतर छुन जायज़ कि सह क्या आसि तमिस सत दोस्ती थवान मोहब्बत थवान युस दुश्मन आसि अल्लाह ताला सुन बे तम सन्दिस रसूल सल्लल्लाहु अलैहि वसल्लम सुन वलौ काना अक़रब करीब चाहे सह तमिस कूतह ति करीब रिश्तेदार क्याज आसि और तमिस दलील करे अस सह बयान सूरतुल मुजादिलच और तम साथ करे मैं बयान कि यह सूरतुल मुजादिलच आखिरी आयत और ये आयत ये मुकम्मल करित अमुक तफसीर मुकम्मल करित तो युस शेख मोहम्मद अल-अमीन अश-शनकीती रहिमहुल्लाहु ताला तिहुंद गो इंतकाल ये तफसीर रूद पत अति यहाँ तक कि तिहिंद एक शागिर्दन कोर ये तफसीर मुकम्मल यमन नाव छु अतिया सालिम रहिमहुल्लाहु ताला और मैं करो तथ दरसस में बयान कि तिहुंद किस छु मारूफ कि दरअसल अतिया सालिम मस्जिद नबवीस नबर कन सब्जी कनन वल और प्रत दह मुहम्मद अल-अमीन अश-शनकीती रहिमहुल्लाहु ताला साहिब अज़वाइल बयान तिम दुह अमिस सत मुलाकात करान अमिस निश सब्जी हमान मल तिमन बासो यह वारिया ज़हीन और तिमो कोर तिमन योर फरमाइश कि तुम कूता छु ज़ेनान येतथ तिमो कोर अख अमाउंट बयान फरमो कि तुम यीजो पगी पे मेनिस दरसस मज गसान शामिल बास तुम इंशाअल्लाह ताला अमुक पोस अदा करान यूतो तुम ये छु ज़ेनान अम पत 20 वरियन कमो बेश मुलाजमत कर तिमो तिहज इख्तियार और अम पत यम सात शेख सुन इंतकाल गो अम पत कोर ये तफसीर मुकम्मल पत अतिया सालिम रहिमहुल्लाहु ताला तो मैं करो बयान कि रब्बस ये पन्निस दीनस मदद कर सह अशखासन तुलान यम कायनात अंदर चाहे सह कुन ति जाय ज़रूरी कि अख इंसान तमें आसि गोडनेथ अकिस इंस्टिट्यूटस मज वारियाहन वरियन पोरमुत यमिस रब छु यसान काम हेन तमिस छु काम हेवान इथे कन छु उमर कुहाला तिम शख्स यम ज़ाहिरिया लाइब्रेरी अंदर चाय कनान और अम पत मुताला त करान यमो वारिया बज बज किताब तसनीफ करमस गो यानी यमिस रब्बुल आलमीन यछि तमिस निश दीनच काम हेवान इसलिए इंसानस तो तालिब इल्मस पज जहन अत पे फ़ख्र गुरूर करुन कि अगर न बह आस तो शायद हेकन दुरूज गसित कह शायद हेकि न यथ जाय कुरान पर्नयित कह शायद हेकि न यथ जाय कह दरसगाह चलयित कह अगर न आसो ब्याक इंसान वथ ब्याक तालिब इल्म वथ यमिस अल्लाह ताला तौफीक दी युस दीनी इल्म दीनी इस्लामुक इल्म कर हासिल बहरहाल युस यह टॉपिक वारिया इम्पॉर्टेंट वारिया अहम कि यह मुशरिक तिमन निश बराअत इख्तियार करें और यस मुशरिकन निश बराअत इख्तियार करें या शिरक निश बराअत इख्तियार करें अत त्रे मरतब उलमा इकराम बयान करान गोडनिश तिम बयान करान बिल कल्ब यानी ये करना अल कल्ब अखी दिल सिती करना बे अल लिसान बे ज़ेव सिती करना बराअत बे अल जवारिह
گوٚو ترٛیٚیو چیٖزو سۭتۍ چھِ اَسہِ براعت کَرٕنۍ اختیار اکھ الشرک بیٚیہِ المشرکس نِش اکھ چھُ پننہِ دِلہٕ سۭتۍ بیٚیہِ پننہِ زیوِ سۭتۍ بیٚیہِ پننیو جسمہٕ کیو اعضاو سۭتۍ دِلہٕ سۭتۍ کِتھ پٲٹھۍ ہیٚکہِ اکھ اِنسان کٔرِتھ سُہ گوٚو کہِ اِنسان تھایہِ بوٚگُز کُفارن سۭتۍ تِکیازِ بوٚگُز چھُ یِوان تھاونہٕ کتٮ۪تھ دِلس انٛدر گوٚو دِلس منٛز تھایہِ سُہ بوٚگُز بیٚیہِ یِم تہِ کُفار تہوار مناوان چھِ تِہِنٛدۍ خاص دۄہ چھِ دیوالی چھےٚ ہولی چھِ دسیرا وغیرہ یِمن سۭتۍ تھایہِ سُہ بوٚگُز سُہ آسہِ نہٕ یِمن پسنٛد کران کینٛہہ بیٚیہِ یِم تہِ تِہنٛزٕ خاص محفِل چھِ یتھ منٛز تِم شرکی کامہِ انجام دِوان چھِ تِمن سۭتۍ تھاوُن چھُ بوٚگُز یِتھٕے کٔنۍ بدعتن سۭتۍ تھاوُن چھُ بوٚگُز اتھ ونو أسۍ کہِ براعت اختیار کرنہِ کمہِ سۭتۍ دِلہٕ سۭتۍ زیوِ سۭتۍ کِتھ پٲٹھۍ ہیٚکہِ اکھ اِنسان کٔرِتھ سُہ وَنہِ پننہِ زیوِ سۭتۍ یِتھ پٲٹھۍ ابراہیم علیہ الصلوۃ والسلامن ووٚن پننِس بابہٕ صٲبس تہٕ پننِس قومس فرموکھ اِننی براء مما تعبدون بہٕ چھُس براعت کران اختیار تِمو نِش یِمن تُہۍ عبادت چھِو کران گوٚو زیوِ سۭتۍ ووٚن تِمو یہِ ترٛیٚیِم چیٖز چھُ سُہ گوٚو کہِ اکھ اِنسان کرِ جواریہو سۭتۍ پننیو جسمہٕ کیو اعضاو سۭتۍ مثال کے طور پر اکھ اِنسان آسہِ نہٕ پاٹسِپیشن کران تِہنٛدٮ۪ن تہوارن منٛز کینٛہہ مثال کے طور پر تٔمِس یی دعوت کران تٔمِس آسہِ کانٛہہ ہُنٛد دوست اَمہِ پتہٕ کرِ سُہ تٔمِس اتھ دیوالی پٮ۪ٹھ ہولی پٮ۪ٹھ وغیرہ وغیرہ کرٮ۪س دعوت یہِ دعوت کرِ نہٕ سُہ قبوٗل کینٛہہ پنٕنۍ قدم بڑایہِ نہٕ اتھ دعوتس کُن کینٛہہ یِتھٕے کٔنۍ پننیو جسمہٕ کیو اعضاو سۭتۍ رٹہِ نہٕ سُہ تِم چیٖز کینٛہہ فار ایگزامپل تُہۍ چھِو کُنہِ دفترس منٛز کٲم کران اور تۄہہِ چھو پتہ کہِ یہِ چھُ اکھ ہیوٚنٛد سُہ چھُ تۄہہِ سۭتۍ کاروبار کران یا تۄہہِ سۭتۍ کینٛہہ کٲم کران یا نوکری کران امہِ پتہٕ چھُ سُہ کانٛہہ چیٖز دِوان کھٮ۪نہٕ خٲطرٕ تۄہہِ چھو پتہ کہِ أمۍ سٕنٛدِس گرس منٛز اوس راتھ اتھ پٮ۪ٹھ پوٗجا آمٕژ کرنہٕ تُہۍ ہیٚکِو نہٕ سُہ قطن تہِ کھٮ۪تھ یہِ چھِ براعت تِمن نِش کرٕنۍ گوٚو یِم چیٖز چھِ ضروٗری نتہٕ چھُ کُفارن ہُنٛد کھیوٚن چیوٚن جٲیز اکھ مُسلمان ہیٚکہِ تِہُنٛد کھٮ۪ن چٮ۪ن کھٮ۪تھ سِوایے اگر تِہُنٛد کانٛہہ خاص تہوار آسہِ سُہ ہیٚکہِ نہٕ اکھ اِنسان تتھ تہوار کِس موقعس پٮ۪ٹھ سُہ کھٮ۪ن چٮ۪ن تنوُل کٔرِتھ کینٛہہ وما اُہِلَّ لِغَیرِ اللہِ کِس حُکمس منٛز چھُ سُہ یِوان گوٚو أکِس اِنسانس چھےٚ براعت کَرٕنۍ یا تہٕ پننہِ زیوِ سۭتۍ یا تہٕ پننہِ جواریہو سۭتۍ یا تہٕ پننیو یعنی پننہِ دِلہٕ سۭتۍ اور زیوِ سۭتۍ براعت کرٕنۍ اختیار اتھ خٲطرٕ چھُ سورۃ الکافروٗن تہِ اَسہِ اللہ تعالیٰ کران بیان قُل یا ایُّہا الکافروٗن ؤنِوُکھ اے کافرو لا اعبُدُ ما تعبُدوٗن بہٕ چھُس نہٕ تٔمۍ سٕنٛز عبادت کران ییٚمہِ سٕنٛز تُہۍ چھِو عبادت کران ولا انتُم عابِدوٗنَ ما اعبُد اور ییٚمِس بہٕ چھُس عبادت کران تٔمۍ سٕنٛز عبادت کرن وٲلۍ چھِنہٕ تُہۍ تہِ کِہینۍ ولا انا عابِدُ ما عبدتُم یِمن تُہۍ عبادت چھِو کران تِہنٛز عبادت چھُس نہٕ بہٕ کرن وول کینٛہہ یِم جملہٕ چھِ بار بار رِپیٖٹ اَمہِ موٗجوٗب گژھان تاکہِ اتھ منٛز گژھِ تاکیٖد پٲدٕ نتہٕ اگر اکوے جملہٕ اوس اتھ خٲطرٕ کٲفی ولا انتُم عابِدوٗنَ ما اعبُد اور نہ چھُو تُہۍ تٔمۍ سٕنٛز عبادت کرن وٲلۍ ییٚمِس بہٕ چھُس عبادت کران لکُم دیٖنُکُم ؤلیہ دیٖن تۄہہِ خٲطرٕ چھُ تُہُنٛد دیٖن تۄہہِ مُبارک میانہِ خٲطرٕ چھُ میون دیٖن مُبارک یعنی بہٕ کرٕ نہٕ تۄہہِ سۭتۍ رجوٗع کینٛہہ بہٕ کرٕ نہٕ تۄہہِ کُن رجوٗع کینٛہہ بہٕ کرٕ نہٕ سۄ تُہنٛز وتھ اختیار کینٛہہ اتھ سورت یعنی مُبارکس انٛدر چھُ نبی صلی اللہ علیہ وسلمس یِوان وننہٕ تُہۍ کٔرِو حظ براعتُک اعلان پننہِ زُبانہِ مُبارکہٕ سۭتۍ گوٚو براعت چھِ کرٕنۍ یا تہٕ پننہِ زیوِ سۭتۍ یا تہٕ پننیو دِلو سۭتۍ یا تہٕ پننیو جسمہٕ کیو اعضاو سۭتۍ یِم ٲسۍ تِم ترٛےٚ مسایل یِم محمد بن عبدالوہاب رحمہ اللہ تعالیٰ ہن بیان کٔرۍ اتھ سۭتۍ سۭتۍ چھُ اکھ مسلہٕ یُس تِم اَسہِ ہیٚچھناوان چھِ بیان چھِ کران سُہ گوٚو کہِ اہمیتُ دِراسَتِ توحیٖد اہمیتُ دِراسَتِ توحیٖد یعنی اکھ اِنسان یہِ کیازِ پرِ توحیٖد اَمِچ اہمیت کیاہ چھِ اَسہِ کیازِ چھُ توحیٖد پرُن اہمیتُ دِراسَتِ توحیٖد توحیٖد پرنٕچ کیاہ اہمیت چھِ أسۍ کیازِ چھِ یہِ پران اور وٕنکیٚس یُس تُہۍ درس بوزان چھُ یہِ چھُ توحیٖدسٕے مُتعلق أسۍ کیازِ چھِ یہِ پران اتھ مُتعلق چھُ شیخ بیان کران اعلم زٲنِو ارشدک اللہ لطاعتہ رۄب کٔرنو رہنُمٲیی کہِ تُہۍ کٔرِو اطاعت اللہ تعالیٰ سٕنٛز
أن الحنيفية ملة إبراهيم حنيفة يا حنيفة يا شو إبراهيم عليه الصلاة والسلام سن ملة حنيفية أقول حنفي بقول حنيفية أتفارق और हनफी गो युस इमाम अबू हनीफा रहमहुल्लाहु ताला आसे पैरवी करान युस हनफी और हनीफिया तिम च बयान करान मिल्लत इब्राहिम छ तमिस तारीफ इब्राहिम अलैहिस्सलातु वस्सलाम सं मिल्लत और तमिस तारीफ क्या छ मिल्लत इब्राहिम दावत क्या वस या हनीफिया का चेस वनान अन तअबुदल्लाह वहदह कि करक इबादत सिर्फ अल्लाह ताला सन्स मुखलिसन लहुद्दीन ये इबादत करक सिर्फ अल्लाह ताला से योत खतर बे कंस इंसानस खतर करक न कि वबिज़ालिका अमरल्लाहु जमीअन नास व खलकहुम लहा एम कोई हुकुम छ अल्लाह ताला तमाम लुकन कोरमुत यानी कमिक चीज़ हुकुम छुन कोरमुत सिर्फ तुम करियो अल्लाह ताला से योत खतर इबादत व खलकहुम लहा अथ खतर कर अल्लाह ताला तिम पैद कमा क़ाल तआला वमा खलक़तुल जिन्ना वल इंसा इल्ला लियअबुदून करने में जिन ते इंसान पैद मगर गर्जो गायत क्या ओस तिम करन सिर्फ अल्लाह ताला सन्ज यस इबादत रब च बयान करान मैं करने जिन ते इंसान पैद मगर गर्जो गायत ओसुम किन तिम करन सिर्फ ते सिर्फ मेनी यस इबादत युस ये हनीफिया छु अमुक मतलब छु उलमा इकराम च बयान करान ये द्राव अल हनफ अंदर यमुक मतलब छु आसान अल मैल मैलान कुन चीज़स कुन डिवेट कुन चीज़स कुन गसुन लुगतन और दीनस अंदर चेस वनान हियल मिल्लतुल माइला अन शिरकिल मुकबिलतु इलल इखलास व तौहीद वल ईमान बयान करन हियल मिल्ला यह अक्सर मिल्लत अल माइला अन शिरकी यस चेंज आसान गमस फिरन आसान आमद कम निश शिरक निश अल मुकबिलतु इलल इखलास इखलास कुन व तौहीद यह तिस मिल्लत यथ मज इंसान त्रावान शिरक और अम पे मुतवज्जा आसान सह गोमुत इखलास तो तौहीदस कुन अगर इंसान आसन करान शिरक कह अम पत आस तम रोटमुत इखलास तो तौहीद अस वनो अमिस इंसानस कि यह अल हनीफियतुक पैरोकार कुरान कोर यह लफ्ज़ इस्तेमाल हनीफियुक पैरोकार सुस इंसान शिरक आस त्रावान अम पत आस मुतवज्जा गोमुत इखलासस तो बे तौहीदस कुन इस पर अल्लाह ताला च बयान करन कानितन लिल्लाहि हनीफा इब्राहिम क्या ओस कानित यकरो लिल्लाहि रब्बस कुन ओस तमिस मैलान झुकाव लिल्लाहि हनीफा अकोई बुत ओस यकरो मुराद च आसान कि तम ओस त्रोमुत सोरी शिरक अम पत ओस मायल गुमुत कोकुन इखलासस ते बे तौहीदस कुन गो हनीफ च वनान तमिस अल्लज़ी यरजिउ दाइमन इला तौहीद युस हमेशा आसि मुतवज्जा गसान कोकुन तौहीदस कुन व यब्तइदु अन शिरकी और बे आसि दूर चलान कम निश शिरक निश तिक्याज कि तौहीदस मुतलिक छु अख यिवान आजमावना तवै छुन अकिस इंसानस पज न फखर ते थाउन कि बह छुस मुवहिद तिक्याज अल्लाह ताला छु अमिस आजमाइश त्रावान कुन सात अम सुन अल्लाह ताला करिन सारनी बच्चन हिफाजत बच्चु बेमार गसान
اَمہِ پَتہٕ چھَنہٕ أمِس باظٲہِر کُنہِ وقتَس تام فرق گژھان کینٛہہ یہِ مول چھُ گژھان تیار کہِ یہِ کَرِ ہے وۄنۍ شِرک اَمہِ ساتہٕ چھُ اَکھ اِنسان یِوان اَزماونہٕ یا أمِس چھِ گَرِ تِژھ پریشٲنی جِنُک آسیب چھُ کٲنٛسہِ گژھان اَمہِ پَتہٕ چھُ أمِس یہِ اَکھ اِمتِحان آسان بوٚڑ بار ییٚلہِ أمِس کٕہٕنۍ وَتھ چھِ یِوان اَتھِ یہِ اِنسان چھُ پَتہٕ دوران شِرکَس کُن یا کانٛہہ نفر چھُ أمِس چھُنہٕ بظٲہِر واریاہَس کالَس 10-12 ؤرۍیَن اولادٕے مِلیومُت مگر پَتہٕ چھُ أمۍ آسان کوٚرمُت شِرک أمۍ سٕنٛدِس اَتھ تقدیٖرَس منٛز اوس اللہ تعالیٰ أمے ساتہٕ اولاد لیوکھمُت اور أمۍ سُنٛد سورُے توحیٖد چھُ أتی ختم گژھان یہِ چھُ تٔمِس اِنسان سُنٛد گِرویٖدٕ بَنان ہمیشہِ خٲطرٕ یِم چھِ اِمتِحان لگان أکِس اِنسانَس تۄہہِ پَزِ دُعا کَرُن اللہُ تعالیٰ ہَس کہِ رۄب گوٚژھ نہٕ مےٚ اَزماوُن توحیٖدَس مُتعلِق کینٛہہ یہِ چھِ بٔڑ بار اَکھ آزمٲیِش بٔڑ بار اَکھ آزمٲیِش چھِ ییٚمہِ ساتہٕ أکِس اِنسانَس سُہ یی اَزماونہٕ توحیٖدَس مُتعلِق تِکیٛازِکہِ توحیٖدُک اِمتِحان چھُ واریاہ سخت آسان اور اَتھ معاملَس منٛز چھِ تِمَے ڈَٹان یِمَن پَنُن فضل و کرم چھُ شامِلِ حال تھاوان اللہُ تعالیٰ تَوَے ٲسۍ اِبراہیٖم دُعا منٛگان وَجُنُبنی وَبَنِیَّ اَن نَعبُدَ الْأَصْنَامَ مےٚ تہٕ میٛٲنۍ اولاد بچاوُکھ کہِ أسۍ گٔژھۍ نہٕ بُتَن ہِنٛز عبادت کَرٕنۍ حالانکہِ تِم چھِ اِمام یعنی تِم چھِ توحیٖدٕکۍ اِمام المُوحِدیٖن یِمَن وَننہٕ آو مگر اَمہِ باوجوٗد ٲسۍ تِم کھوژان یعقوٗب علیہ الصلاتُ وَسلام تہِ ٲسۍ کھوژان پنٛنٮ۪ن اولادَن پٮ۪ٹھ تَوَے ووٚنُکھ مرنہٕ وِزِ کہِ مےٚ پَتہٕ کٔمۍ سٕنٛز کٔرِو تُہۍ عبادت یعنی ییٚلہِ بہٕ ییٚمہِ دُنیا اِنتقال کَرٕ مےٚ پَتہٕ کٔمِس کٔرِو تُہۍ عبادت یۄس ؤصیت تِمَن تَمہِ ساتہٕ جامعہ بیان کٔر یِتھ پٲٹھۍ اللہُ تعالیٰ چھُ قرآنِ کریٖمَس منٛز سُہ بیان کَران گوٚو حنیٖف چھِ وَنان تٔمِس اِنسانَس یُس ہمیشہِ توحیٖدَس آسہِ مضبوٗطی سان تھپھ کَران اور مُشرِکَن تہٕ بیٚیہِ شِرکٕچ وَتھ آسہِ یَلہٕ ترٛاوان بیان چھِ کَران محمد بِن عبدالوہاب رحمہ اللہُ تعالیٰ بیان کَران وَأَعْظَمُ مَا أَمَرَ اللہُ بِهِ التَّوحیٖد اگر تُہۍ قرآن و حدیٖث وٕچھِو اَتھ منٛز چھِ العوامر چھُ الامرُک جمع یعنی حُکُم کوٚر اَسہِ اللہُ تعالیٰ ہَن یا محمد صلی اللہُ علیہ وسلم تۄہہِ چھُو یہِ کَرُن یا تہٕ چھُ سُہ حُکُم آسان کوٚرمُت اللہُ تعالیٰ ہَن یا تہٕ چھُ سُہ حُکُم آسان کوٚرمُت نبی اکرم علیہ الصلاتُ وسلام ییٖتیٛاہ تہِ حُکُم وۄنۍ قرآن و حدیٖثَس منٛز چھِ تِمو منٛز چھُ ساروی کھۄتہٕ عظیٖم حُکُم توحیٖدَس مُتعلِق رۄبَن دوٚپ اقیٖمُ الصلاۃ نٮ۪ماز پٔرِو وآتُ الزکاۃ زکات دِیِو حج کٔرِو رحم دِلی کٔرِو پانہٕ ؤنۍ اَکھ أکِس کٔرِو اَتھٕ روٚٹ یِم چھِ سٲری حُکُم مگر یِمو منٛز چھُ ساروی کھۄتہٕ عظیٖم حُکُم سُہ چھُ اِفراد اللہِ بالعبادہ بیان کَران ساروی کھۄتہٕ عظیٖم حُکُم چھُ کہِ صرف أکسٕے اللہُ تعالیٰ ہَس کٔرِو تُہۍ عبادت ییٚتہِ چھُ اَسہِ پَتہ یہِ چلان کہِ یا اَمہِ تَل چھُ تَران اَسہِ فِکرِ کہِ توحیٖدُک اہمیت چھِ اَمہِ موٗجوٗب تِکیٛازِ کہِ اللہُ تعالیٰ ہَن کوٚر ساروی کھۄتہٕ بٔڑِ چیٖزُک حُکُم سُہ چھُ توحیٖدَس مُتعلِق ییٖتیٛاہ تہِ حُکُم چھِ تِمو منٛز چھُ ساروی کھۄتہٕ بوٚڑ حُکُم سُہ چھُ توحیٖدَس مُتعلِق اور توحیٖد کِس معاملَس مُتعلِق کَریو اَسہِ پٔتمِس درسَس منٛز شاید بیان کہِ توحیٖد کَتھ چھِ وَنان چھا کٲنٛسہِ تعریٖف سۄ یاد توحیٖد کَتھ چھِ أسۍ وَنان ؤنِو حظ توحیٖد کَتھ چھِ أسۍ وَنان کٲشِر پٲٹھی ؤنِو رۄب زانُن کُن یہِ چھُ توحیٖد خاص اَکھ معنا کیٛاہ چھُ اَمیُک تعریٖف اللہ تعالیٰ ربوٗبیتَس منٛز اولوٗہیتَس منٛز اسما تہٕ بیٚیہِ صِفاتَس منٛز اَکھ مانُن اَتھ چھِ أسۍ وَنان توحیٖد ٹھیٖک مُصنِف رحمہ اللہُ تعالیٰ ہَن أنۍ اَکھ آیت وَما خلقتُ الجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُونَ سورہ ذاریاتٕچ آیت نمبر 56 کٔرۍ نہٕ مےٚ جِن تہٕ اِنسان پٲدٕ إِلَّا لِيَعْبُدُونَ إِلَّا لِيَعْبُدُونَ سِوایے عبادت خٲطرٕ اَتھ مُتعلِق چھُ ابن عباس رضی اللہُ تعالیٰ عنہُما کران تفسیٖر بیان کران کہِ اِنَّ کُلَّ عِبادَتٍ فِی القرآن معناہا التوحیٖد پرٛٮ۪تھ کانٛہہ یۄس تہِ عبادت آمٕژ چھِ قرآنَس منٛز بیانہٕ کرنہٕ تَمیُک مطلب چھُ توحیٖد اور یعبُدوٗنُک معنے گوٚو عبادت ٹھیٖک
बयान करान इब्न अब्बास इन्ना कुल्ला इबादतिन प्रत कां युस ते अस लफ्ज इबादतस पे आस दिलालत करान तमिक माना आस दिवान तमिक माना छु आसान तौहीद गो अमुक माना गो कि अल्लाह ताला छु बयान करान ले याबुदून आई लि वहीदून मे कर यम इंसान ते जिन अमि मौजूद पैद ताकि यम अनन मोन तौहीद बजा गो रब्बन क्या करे पैद रब्बन क्या करे पैद तौहीद खतर सो शायर वन तोकुन गन सह कम शायर इंसान मासूम क्या सह गलती कर दर्द दिल के वास्ते पैदा किया इंसान को वरना इताअत के लिए कुछ कम न थे करो भी यहाँ शायर वन कि बज़ाहिरी मस अल्फाज तरान फिक्र तथ पे लगान हुकुम वो शायर सद दिलस मज क्या वल्लाहु आलम यानी इंसान संद मोहब्बत खतर कोर मे इंसान पैदा दर्द दिल के वास्ते पैदा किया इंसान को वरना इताअत के लिए कुछ कम न थे करो भी यहाँ यानी फरिश्त तिल वारिया जिन तिल वारिया अम ब्रो तवे कोर नी इंसान पैदा ना कुरान वन मे करीम पन्ने तौहीद खतर पैदा ये अल्लाह ताला ने पन्ने तौहीद खतर कर पैदा तेल कूता पज तौहीद पर्न तेल अहमियत अमिच तिक्याज कि अगर इंसानस अत मज कमी आई लबन जन जो अम सिनिस असल मकसदस मज आई कमी लबन ये खतर यह पैदा आव कर अगर न अमिस सो मारिफत हासिल गि तथ मज फेल ये फेल गि अम सुन दुनिया ती खराब अम सुन उखरवी जिंदगी ती खराब अल्लाह ताला अगर तुम पढ़ो सूरतुल बकरा गोडनुक हुकुम या अय्युहन्नास उबुदू गोडनुक हुकुम ए लूको तुम करियो अल्लाह ताला सन्स इबादत मुहम्मद सल्लल्लाहु अलैहि वसल्लम यम सात कोह सफास पर खत अम पत वोन तुमो या सबाहा अरबस मज अगर कह वन या सबाहा अमुक मुराद आसान खबरदार गो तह पे हमल करन वोल या कह ऐलान आसान कर या सबाहा अम पे सारी गई लोग जमा तिमन पता शायद नबी सल्लल्लाहु अलैहि वसल्लम वन बे कह तिमो क्या वोन या अय्युहन्नास कुलू ला इलाहा इल्लल्लाह तुफ्लिहू लूको पर्तो ला इलाहा इल्लल्लाह तो क्या गो जमा अबू जहलन क्या वोन अलिहाजा जमाअतना या मोहम्मद ए मोहम्मद क्या तुम करो अमे खतर ये जमा तब्बन लका तुह खतर नऊज़ बिल्लाह बर्बादी अल्लाह ताला कोर बयान तब्बत यदा अबी लहब व तब गोडनिच दावत क्या कर नबी सल्लल्लाहु अलैहि वसल्लम बयान तौहीद न अखलाक न बे कह चीज न पोज वनु न बे कह चीज सिर्फ गोडनुक चीज क्या तौहीद गो अमे मूजूब ऐसे तौहीद पर गो अगर तुम कुन जाए इबादत लफ्ज वो या सह लफ्ज इबादत माना आसि दिवान इब्न अब्बास तो तफसीर बयान करान तमिक मुराद तौहीद यो कि अगर अस अल्लाह ताला बयान करान तुम पढ़ो सो नमाज तुम करो सो इबादत तम तौहीद मुराद आसान और यहाँ तक कि यम ज मुकदमा गसान मुकम्मल अम पे मोहम्मद बिन अब्दुल वहाब किताब करान स्टार्ट यम ज मुकदमा कर दरअसल तिमो अमे मूजूब बयान उस असल मकसद तोत तामत गख इंसान तमिस माना गसन तमिस जहनस करीब यम अमच बुनियादी चीज बेसिक्स तिम कर गोडनत असल में मोहम्मद बिन अब्दुल वहाबन बयान करा मुसन्निफ रहिमहुल्लाहु ताला अल उसूल अल-सलासतु अल उसूल अल-सलासा अल-सलासा गुत्रे अल उसूल जमा अल अस्लुक त्रे उसूल क्या बयान करान फ़इज़ा क़ीला लका अगर चे वन यी मल उसूल सलासतु लती यजिबु अलल इंसानी मारिफतुहा तिम कम त्रे उसूल यह मारिफत हासिल करन वाजिब अकिस इंसानस पे फ़कुल चोन जवाब क्या गोस आसुन मारिफतुल अब्दि रब्बहु गोडनुक बंद सन्स पहचान पन्निस रब्बुल आलमीनस मुतल्लिक वदीनहु बे
تٔمۍ سٕنٛدِس دیٖنٕچ معرفت پہچان وَنبِیَّہُ بیٚیہِ تٔمۍ سٕنٛدِس نبی صلی اللہ علیہ وسلم سٕنٛز پہچان. گوٚو الاصوٗل الثلاثہ چھِ دراصل 3 چیٖزن ہُنٛد ناو: من ربُک، ما دیٖنُک، من نبیُک. یِمے چھِ 3 اصوٗل. تَتھ وَنو أسۍ معرفت اللہ، رۄب سٕنٛز پہچان، معرفتُ دیٖنِ الاسلام، دیٖنِ اسلامٕچ معرفت، معرفت النبی محمد صلی اللہ علیہ وسلم. یِم 3 سوال گژھِ أکِس اِنسانَس پتہ آسٕنۍ: معرفت اللہ، معرفت دیٖنِ الاسلام اور معرفت النبی محمد صلی اللہ علیہ وسلم. عام نبی سٕنٛز معرفت نہٕ کینٛہہ، محمد صلی اللہ علیہ وسلم سٕنٛز معرفت. مُصنِف رحمہ اللہ تعالیٰ چھُ وۄنۍ ییٚمہِ اصوٗل الثلاثُک شروعات کران. دراصل چھِ یِم 3 سوال یِم قبرِ منٛز یِن کرنہٕ. قبرِ منٛز یِم سوال یِن کرنہٕ تَتھ خٲطرٕ چھُ لفظ آمُت اِستعمال کرنہٕ فِتنَتُ القبر. اور فِتنَتُ القبر گوٚو اسئلۃ القبر، یعنی قبرِ ہِنٛدۍ سوالات. ییٚتہِ چھُنہٕ فِتنہٕ ہُہ مُراد کٲشُر فِتنہٕ کینٛہہ، ییٚتہِ چھُ مُراد ازمٲیِش. 3 سوال. ییٚمِس اِنسانَس ییٖژاہ یِمن چیٖزن ہِنٛز معرفت آسہِ تیوٗت چھُ سُہ یِمن ہُنٛد زیادٕ حقدار یا مطمعن یا حُسنِ ظن تٔمِس سۭتۍ کہِ سُہ ہیٚکہِ یِمن 3 سوالن جواب دِتھ. ییٚمِس اِنسانَس یِمن 3 چیٖزن منٛز کٔمی آسہِ أمِس اِنسانَس مُتعلِق چھُ تیوٗت اَسہِ کم یقیٖن کہِ سُہ کیاہ ہیٚکہِ تِمن 3 سوالن جواب دِتھ. وۄنۍ چھِ مُستشرقیٖن چھِ وَنان اورینٹلِسٹٕس، تِم چھِ اِسلامُک گۄڈٕنیتھ مُطالعہ کران تاکہِ اِسلامسٕے خِلاف کرہن تِم کانٛہہ نُقطہٕ چینی یا تَمیُک کانٛہہ تیُتھ چیٖز کران بیان یُس بظٲہِر کنٹراڈِکٹ چھُنہٕ آسان کینٛہہ مگر آمد تو ناسَس نِش چھُ باسان سُہ شاید چھُ کنٹراڈِکٹ. تِم چھِ وَنان یِم چھِ 3 سوال یِم چھِ عربی پٲٹھۍ پرژھان. أسۍ ہیٚچھو یِمن ہُنٛد جواب کیاہ چھُ اور پتہٕ وَنو تۄہہِ أسۍ جواب. مگر یہِ ہیٚکہِ نہٕ اکھ اِنسان پننہِ زیٚوِ کیٚمہِ کمالہٕ سۭتۍ ؤنِتھ کینٛہہ، یہِ کرِ ایٖمانیات کتھ. ییٚمِس اِنسان یُس راتس دۄہس آسہِ قبرن ہُنٛد پُجٲرۍ، بیٚیہِ آسہِ کَنٮ۪ن ہُنٛد پُجٲرۍ، گھرُلس پٮ۪ٹھ آسن ہمیشہٕ بروسہٕ کوٚرمُت، سُہ ہیٚکہِ نہٕ اَمیُک جواب دِتھ کینٛہہ ییٚلہِ تٔمِس وننہٕ یی من ربُک. اور اَمہِ پتہٕ چھُ لُکن تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ ڈالان. تِمن چھِ ونان شیخ عبدالقادر جیلانی رحمہ اللہ تعالیٰ سٕنٛدِ تٔمۍ سٕنٛدِ دبہِ سُنٛد قصہٕ. تٔمِس آو وننہٕ یہِ چھُ تِہُنٛد سُنٛد دۄب، ترٲیوُن سا أتھۍ پٮ۪ٹھ. کٕہٕنۍ تہِ نصب کٕہٕنۍ تہِ حسب دی نہٕ اَتھ قبرِ منٛز أمِس اِنسانَس بدلہٕ جواب. یِتھ پٲٹھۍ یِم 2 فرشتہٕ یِن یِمن ناو چھُ نکیٖر تہٕ مُنکر. یِہٕنٛز کیاہ چھُ وصف؟ یِمن مُتعلِق آو بیان کرنہٕ کہِ یِہٕنٛز أچھ تِم چھِ بِلوٗ کلرٕچ، بٕتھۍ چھِ یِمن کرٛہِنۍ. تُہۍ وٕچھِو منظر کیاہ آو یہِ بیان کرنہٕ. بٕتھۍ چھِ کرٛہِنۍ، أچھ چھِ یِمن کیاہ بِلوٗ کلرٕچ. یِم کۭتیاہ خوفناک آسان. ییٚتہِ چھِ کٲشِر پٲٹھۍ وَنان تھاپٮ۪ر لگاوَے نکیٖر و مُنکر ڈالے چھِنہ وَنان. یِم چھِ فرشتہٕ 2 ہِنٛدۍ ناو نکیٖر تہٕ مُنکر. یِم چھِ دراصل مُتعین آمٕتۍ کرنہٕ، یِم کرن قبرِ منٛز سوالات. یِمنٕے 3 سوالن ہُنٛد اصل مےٚ محمد بن عبدالوہابن دوٚپ یِم چھِ تیٖتیاہ اہم سوال کہِ یِمن پٮ۪ٹھ چھُس بہٕ اکھ کِتاب لیکھان ییٚمِچ معرفت پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھِ ضروٗری حٲصِل کرٕنۍ. اَتھ وَنہِ نہٕ وۄنۍ کانٛہہ اِنسان حظ بہٕ چھُس اَن پڑھ تہٕ بہٕ کَتہِ ہیٚکہٕ یِم زٲنِتھ. اَصل مےٚ چھُ خۄطبن منٛز تہِ گٔژھۍ اَصل مےٚ یِم چیٖز یِن بیان کرنہٕ جُمعہ کٮ۪ن خۄطبن منٛز. کیازِ یہِ چھُ آمد تو ناسَس خٲطرٕ. اگر یِم اَصٕل پٲٹھۍ یِہن سمجھاونہٕ اِنشاء اللہ تعالیٰ تُہۍ وٕچھِو دراصل اکھ اِنسان کیاہ چھُ کران ییٚتہِ شرک باللہ، أمِس چھے نہٕ حقیٖقتس منٛز رۄب العالمیٖن سٕنٛز معرفت. اگر أکِس اِنسان حقیٖقتس منٛز رۄب سٕنٛز معرفت گژھِ یہِ کرِ ہے نہٕ شرک باللہ کینٛہہ. ییٚلہِ أمِس تی آو وننہٕ یہِ چھُ تَوے باقین کُن تہِ دوران. وۄنۍ یُس اِنسان اَمہِ نِش اَمہِ کھۄڈٕ نِش چھُ آمُت نٮ۪بر نیٖرِتھ، یہِ چھُنہٕ تٔمِس پنُن کمال کینٛہہ، یہِ چھُ تٔمِس رۄب العالمیٖن سُنٛد فضلو کرم. یُس اِنسان ییٚمِس یہِ توحیٖد چھُ تران فِکرِ. تِکیازِ اکھ اِنسان چھُنہٕ اَتھ توحیٖدس سۭتۍ کمپرومایز کران. یہِ ٲسۍتن خبر کوٗتاہ گۄناہ گار مگر توحیٖدس سۭتۍ کرِ نہٕ یہِ کمپرومایز کینٛہہ. تُہۍ ازمٲیِو یہِ. اِنسان ٲسۍتن تٔمۍ ٲسۍتن زانٛہہ نٮ۪ماز تہِ پٔرمٕژ، ییٚمِس تھوڑا توحیٖد آسہِ توٚرُن فِکرِ مگر اَتھ توحیٖدس سۭتۍ کرِ نہٕ سُہ زٕہٕنۍ تہِ کمپرومایز.
गो यह अम मूजूब इम्पॉर्टेंट तिकाज कि कब्र हिंद यम 3 सवाल यम अकिस इंसानस यन करन। मुसन्निफ बयान करान फ़इज़ा क़ील लक अगर से वन यी मर रब्बुक वन तमाम कायनातश परवरिश पन्नो नियमतों सत रब अक मोन पालनहार तमाम लुकन हुंद पालनहार कमो सत पन्नो नियमतों सत वहुव मअबूदी लैस ली मअबूदुन सिवा सुई छु मोन मअबूद बरहक तमिस वरै छु मे कहीं ते मअबूद बरहक। वद्दलील दलील क्या है कौलुहु तआला अल्हम्दुलिल्लाहि रब्बिल आलमीन तमाम हमुद तमिस खतर युस तमाम कायनातुक पालनहार छु। अम पत बयान करान वकुल्लु मा सिवल्लाहि आलमुन रब्बस वरै यति छु त सोरे छु आलम। गो अल्लाह ताला छु आलम निश बाइन जुदा। अम पत बयान करान व अना वाहिदुन मिन दालिकल आलम बुछुस तम आलम अंदर अख। मुसन्निफ रहिमहुल्लाहु ताला कोर गोडनिच असल बयान अम पत कोरुक बयान कि गोडनिच असल छ मारिफत रब रब सन्स पहचान। अम पत वोनुक अल्लाह ताला छु मुस्तहिक कि तमसी योत इबादत करन। अम पत कोरुक अत खतर दलील अक बयान सूरतुल फातिह गोडनिच अक आयत। गो मुसन्निफ रहिमहुल्लाहु ताला कोर इस पट बयान तिमो कोर बयान अर्रब हुवल मअबूद युस पालनहार आसि सुई छु इबादतस लायक। तिमो कोर इस पट बयान तिमो कोर 3 लफ्ज़न मज बयान तिमो कोर बयान युस रब आस सुई छु इबादतस लायक। कायनातस में तमाम हुंद इकरार कि रब पालनहार को सिर्फ अल्लाह ताला ये सुयो छु पालनहार तेल पज इबादत तमसी योत करें। गो 3 लफ्ज़न मुझ तम असल में यह बयान करान फर्रब हुवल मअबूद रब असल में मअबूद यानी यमिस इबादत पज करें। युस यह अल्हम्दुलिल्लाहि रब्बिल आलमीन आयत अत मुझ तौहीद 3 किस्म आमत जमा कर इत पे पतमिस दरसस मज बयान कोर 3 किस्म तौहीद आमत बयान कर यानी अत मज आव तौहीद रुबूबियत बयान कर उलूहियत बयान कर अस्मा व सिफात बयान कर। अम पत अत पैरास मज तम बयान करान कि आलम कत वनान तिकाज अत आयतस मज आव अल आलमीन आलमीन छु जमा अल आलम। अम पत कोर तमो बयान कुल्लु मा सिवल्लाहि फहुवल आलम रब्बस वरै यति छु तु आलम। गो तेल छु अल्लाह ताला आलमस मज दाखिल के यह तीजा बड़ इबारत यम सु वहदतुल वजूद वहदतुल हुलूलस इनकार गसान। तिकाज वहदतुल वजूद वल वनान अल्लाह ताला छु नाउज़ बिल्लाह प्रत कुन मज क्या मौजूद। अल्लाह ताला छु वनान कुरानस मज अल्हम्दुलिल्लाहि रब्बिल आलमीन यह अख आयत हिंदिस एतिकाद से फुटरावान। गो यम वनान कि अल्लाह ताला छु प्रत कुन चीजस मौजूद तिमन छु सूरतुल फातिह गोडनिच आयत तरमस फिक्र कहें। तिकाज आलमच तारीफ क्या मा सिवल्लाहि फहुवल आलम यह रब्बस वरै छु ति आलम। गो यह अत आलमस मज सह मखलूक। गो मखलूकस आय जरूरी कह खालिक और सह खालिक कुछ सह रब यमिस हकीकी नाव अल्लाह। गो अल्लाह ताला छु रब युस खालिक बाकी सारी क्या मखलूक। वन येल तिमो मखलूको मुज बख खल्क को अंदर अख मखलूक छुस फला बुद्दा अन अकूम बिशुक्रिल खालिकिल मुनइम तेल छि मान खतर जरूरी कि युस मे नियामत तम अल्लाह ताला अता करम बह कर तमिक क्या अदा शुक्र अल मुतफद्दिल सुब्हानहु व तआला ये फजीलत नियामत अता करन वोल कुछ अल्लाह ताला। और सह कित पट हेक बह अदा करित येल मे कह ति इबादत आसि करें बह आसि करान सिर्फ अल्लाह ताला सिन खतर यह सारे खुद बोड़ शुक्र यमन नियामत अदा कर।
यम ते मे नियामत अता करमस तिम छ रब्बुल आलमीन अता करमस येल यम नियामत मे अल्लाह ताला च अता करमस तमिक मतलब छु कि मे छु तेल बनून तम सुन क्या शुक्र गुजार सारे खोतो बोड शुक्र गुजारी गई यम साथ आख इंसान इबादत कर सिर्फ अल्लाह ताला सिंदि खतरे होत अम पच बयान करान मुसन्निफ रहिमहुल्लाह ताला फ़इज़ा क़ील लक बिमा अरफ़्त रब्बक ब्याक सवाल छु वन अगर चे सवाल यी कर चे कित पट प्रजनोतन पनुन रब्बुल आलमीन चे कछ पता अल्लाह ताला चे कम चीज सि प्रजनोतन रब्बुल आलमीन फ़कुल चोन जवाब क्या गोस आसुन बि आयातिही व मखलूकातिही चोन जवाब गोस आसुन तम सिंदो आयातो सि बे तम सिंदो मखलूकातो सि अल आयात अल मखलूकात यम ज चीज सारे खुद बोड़ चीज यमो सत मारिफतुल्लाह हासिल करान युस आयात सह अल आयतुक जमा आया मानी क्या गो निशानी तवे जंडस ते वनान आया जंड थवान तथ वनान आया क्या सह निशानी आसान सिंबल और आयत सह चीज आसान यथ कह इनकार कर आयत सह चीज आसान अक्स इंसान अथ मुशाहद यम हवा से खमसा तमो सको तमिक मुशाहद कर अम पत करो वन बयान कि कुरानस में कित पे आयु बयान कर दोयम मखलूक मखलूक हेकि अस्य अथ यिथ सह हेकि पोशीद ते रोजित यह जरूरी कि मखलूक यह प्रथ क्या मखलूक अथ क्या अथ क्या वन अगर चे सवाल यह कर चे कम चीज सि प्रजनोतन रब्बुल आलमीन चोन जवाब गोस आसुन तम सिंदो आयातो सि तम सिंदो मखलूकातो सि अम पच बयान करान मुसन्निफ आयातन मज क्या क्या चीज व मिन आयातिही अल-लैलु वन-नहार तम सिंदो आयातो अंदर छु रात बे दुहल कह इंसान करे इनकार कि रोतुल छुन अनगढ़ छन दोहस क्या कह इनकार कर वशम्सु वल कमर आफ्ताब तो जून कुस करे इमन इनकार वमिन मखलूकातिही और तम सिंदि मखलूकातो अंदर क्या छु अस्समावातु सब सत आसमान अच्छे यमान सतवे आसमान अथ तवे मखलूकात अंदर तुमो बयान कोरमुत अत तरह फिक्र मोहम्मद बिन अब्दुल वहाब कस दिक्कत इल्मस मज यानी मखलूकात मज कोर तमो बयान सत आसमान जरूरी छिन तिमिन अथ सारी वल अर्ज़ून सबअ बेकस जमीन क्या कुरान कोरा कुन जाय बयान कि जमीन छ सत कह आयत तो पता अख आयत यथ मज आव सतन जमीन हुन तज़किर चलो आसमानस मुतलिक आमुत लफ्ज़ इस्तेमाल कर सबउन मगर जमीनस मुतलिक कुन जाय लफ्ज़ कुन जाय एक जाय तो लफ्ज़ अच्छा तेल किस पे कुरान से तरह फिक्री के साथ जमीन अमुक जवाब सूरह तलाक़स अंदर समझो तुम बेकिस दरसस मज हाँ सो आयत क्या सूरत तलाक़स मज सो आयत यम से तरह फिक्र साथ जमीन तिश लफ्ज़ आव इस्तेमाल कर मगर आयत से तरह फिक्र साथ जमीन तिश तुम जो फिलहाल यह हफ्तस अत लगे 1 मिनट ानस तुम कस आयत वो पत् तरी पाने फिक्र अम पत वमन फी हिन्न यह कैसा सतन जमीन तो आसमान मज वमा बैनहुमा और यह कैसा आसमान जमीन दरमियान कूत तुम आसमान जमीन दरमियान हवास मज क्या तिथ चीज यम अथे पेवान तुम मशीन लागन यह मे जमीन अत जमीन बोन कन क्या मे पाई अच्छा अस वनान अरबियस मज अस्समाउ अम निश क्या मुराद आसमान आसमान निश क्या मुराद अरबियस मज मा फौक रस युस ति कलस हेरकिन सह समा यह कलस हेरकिन सह क्या यह कदमन बोन कन सह क्या जमीन चाहे 10 पोरन बिल्डिंग पे आसक क्या तल कन जमीन फर्श बयान करान व दलील कौलुहु तआला
محمد بن عبد الوہابن کوٚر بیان کہ اگر ژےٚ وننہٕ یی ژےٚ کِتھ پٲٹھۍ پرٛزنوتن پنُن رۄب العالمیٖن چون جواب گوٚژھ آسُن تٔمۍ سٕنٛدیو آیاتو سۭتۍ تٔمۍ سٕنٛدیو مخلوٗقاتو سۭتۍ اَمِچ دٔلیٖل کتٮ۪تھ چھِ رۄب چھُ بیان کران وَمِن آیاتِہِ اللیلُ وَالنَّہارُ تٔمۍ سٕنٛدیو آیاتو اندر چھِ اکھ رات وَالنَّہار بیٚیہِ دۄہ وَالشَّمْسُ وَالقمر آفتاب تہٕ بیٚیہِ زوٗن لا تسجدوا للشمس ولا للقمر تُہۍ مہٕ کٔرِو سجدٕ نہ زوٗنے نہ آفتابسٕے بظٲہِر چھُ باسان آفتاب تہٕ زوٗن چھِ واریاہ بٔڑ یِمنٕے پزِ ہے عبادت کرٕنۍ رۄب چھُ ونان یِم چھِ مخلوٗقاتو اندر تۄہہِ پزِ نہٕ یِمن عبادت کرٕنۍ کینٛہہ وَسجُدوٗ تۄہہِ پزِ تٔمسٕے کرٕنۍ عبادت لِلہ الذی خلقہن ییٚمۍ یِم پٲدٕ کٔرۍ اِن کُنتُم اِیاہُ تعبُدوٗن اگر تُہۍ صرف تٔمسٕے یوت چھُو عبادت کرنہٕ وٲلۍ یہِ گٔے اکھ دٔلیٖل اتھ اندر آو بیان کرنہٕ آیات لیل تہٕ نہار آفتاب تہٕ زوٗن اور امہِ پتہٕ آو بیٚکہِ جایہِ بیان کرنہٕ اِنَّ رَبَّکُم تُہُنٛد رۄب کیاہ چھُ اللہ ییٚمِس ناو چھُ اللہ الذی خلق السماوات والارض ییٚمۍ زٔمیٖن و آسمان پٲدٕ کوٚر فی سِتَتِ ایام کٔژن دۄہن منٛز 6 دۄہن منٛز سِتا گوٚو 6 سبا گوٚو 7 فی سِتَتِ ایام ثُمَّ اسْتَوَىٰ عَلَى الْعَرْشِ پتہٕ گوٚو مُستوی عرشس پٮ۪ٹھ یُغشِی اللیل النہارا یہِ روتُل چھُ انہِ گٔٹۍ چھےٚ ڈامپان پردٕ تراوان کتھ پٮ۪ٹھ دۄہس یُس گاش چھُ تتھ پٮ۪ٹھ یطلبُہُ حثیٖثا یعنی یہِ چھُ اتھ پتہٕ پتہٕ آسان دوران زن تہِ چھُ پتہٕ پتہٕ آسان بٕتھِ چھِ آسان رات ژلان پٔتۍ کِنۍ چھُ آسان دۄہ اور یُتھُے انہِ گٔٹۍ چھِ گژھان دۄہل چھُنہٕ آسان لایٹ چھِ گژھان ختم یُتھُے صُبحٲے چھِ لایٹ گژھان ظٲہر یُس یہِ انہِ گٔٹۍ چھِ گژھان ختم رۄب کران بیان وَالشَّمْسَ وَالقَمَرَ وَالنُّجُومَ مُسَخَّراتٍ بِأَمرِهِ آفتاب تہٕ زوٗن بیٚیہِ تارک یِم چھِ مُسخر رۄب سٕنٛدِس حُکمَس پٮ۪ٹھ یعنی یِم چھِنہٕ پانے پکان کینٛہہ ییٚتہِ چھِ أسۍ ساینس دان ونان یہِ حظ چھُ آفتاب یپٲرۍ کھسان مشرق کِنۍ مغرب کِنۍ یہِ چھِ زٔمیٖنس روٹیشن گژھان پتہٕ یہِ گوٚو سیکنڈری کوسچن سوال چھُ یہِ کُس چھُ اتھ پٔتۍ کِنۍ اتھ أکِس نظام دِقت کِس نظامس تحت پکناوان یہِ چھُ مسلہٕ ہنٛگہٕ تہٕ منٛگہٕ ما آسہِ پانے گژھان یہِ روٹیشن تہٕ رِوالوٗشن آسہِ نہٕ پانے گژھان کینٛہہ یُس یہِ زٔمیٖن آسہِ نہٕ پانے نژان کینٛہہ آفتاب آسہِ نہٕ پانے نژان کینٛہہ اللہُ تعالیٰ بیان کران الا لہُ الخلق والامر پٲدٕ تہِ کوٚر اللہُ تعالیٰ آفتاب زوٗن رات دۄہ والامر حُکُم چھُ چلان کٔمۍ سُنٛد توے أکِس حدیٖثس منٛز کوٚر تِمو بیان فرموو نبی صلی اللہ علیہ وسلمو آفتاب چھُ پرٮ۪تھ دۄہ غروٗب گژھنہٕ وِزِ اللہُ تعالیٰ سٕنٛدِس عرشس برونٛہہ کنہِ کران سجدٕ امہِ پتہٕ چھُ أمِس اللہُ تعالیٰ حُکُم کران کہِ پگاہ گٔژھزِ طلوٗع تپٲری یپٲرۍ طلوٗع ژےٚ گژھُن چھُ یہِ چھُ پرٮ۪تھ دۄہ گژھان واللہ عالم امِچ حقیٖقت کِتھ پٲٹھۍ یہِ چھُنہٕ تران اَسہِ فِکری کینٛہہ تِکیازِ کہِ اللہ تعالیٰ ہن دیُت اَسہِ لۄکُٹ مۄکُٹ اکھ دٮ۪ماغ کینٛہہ چیٖز چھِ تِم یِم عقلہِ نٮ۪بر چھِ تتھ مُتعلِق چھُ صرف اَسہِ ایٖمانٕے یوت چاہے وۄنۍ تتھ ساینس مانہِ یا نہ مانہِ تِکیازِ أسۍ چھِ گۄڈٕنیتھ مُسلمان نہ کہِ أسۍ چھِنہٕ ایٖمان یِتھ پٲٹھۍ انان کینٛہہ کہِ اَسہِ چھُ ونان یہِ ساینس تہٕ پتہٕ چھِ أسۍ ایٖمان انان چاہے عقل مانے آسہِ یا نہ مانے اللہُ تعالیٰ چھُ بیان کران یِم کٔرۍ مے چیٖز پٲدٕ حُکُم چھُ میونُے تبارک اللہ رب العالمیٖن بابرکت چھُ اللہُ تعالیٰ یُس تمام عالمیٖنُک کیاہ چھُ رۄب تُہۍ وٕچھِو اتٮ۪تھ آو بیان کرنہٕ آسمانن مُتعلق کوٚر اللہُ تعالیٰ ہن استعمال خلق لفظ یعنی یِم چھِ مخلوٗقاتو اندر یِہوے چھُ اَسہِ تران فِکرِ کہِ محمد بن عبد الوہاب رحمہ اللہ تعالیٰ تِمن کۭژاہ نظر ٲس قرآنس پٮ۪ٹھ دراصل چھُ یہِ تران فِکرِ کہِ تِم ٲسۍ ابن القیم تہٕ ابن تیمیہ سٕنٛدٮ۪ن کِتابن منٛز اوس تِمو گۄتہٕ کوٚرمُت پانس یہِ باسیو تۄہہِ اگر تُہۍ تٔمۍ سٕنٛز اکثر کِتاب پٔرِو تۄہہِ باسہِ کہِ زن تہِ چھُ ابن تیمیہ کتھٕ کران یا ابن القیم مگر ابن القیم تہٕ ابن تیمیہ سٕنٛز عبارت چھِ بڑٕ دِقتٕچ آسان محمد بن عبد الوہاب سٕنٛز عبارت چھِ بڑٕ سہل تہٕ فہم آسان اور یہِ چھُ اگر تُہۍ أمِس مُتعلق تہِ پٔرِو محمد بن عبد الوہابس مُتعلق تُہۍ زٲنِو کہِ دراصل اوس یِمو واریاہ زیادٕ مُطالعہ کوٚرمُت ابن تیمیہ تہٕ بیٚیہِ ابن القیم سٕنٛدٮ۪ن کِتابن ہُنٛد واریاہ زیادٕ یِہوے چھُ وجہ کہِ
امہِ برونٛہہ 600 یا 500 ؤری برونٛہہ ییٚمہِ ساتہٕ سۄ واریاہ کُفرِستان اوس یا تِم ظُلمت آسہٕ ابن تیمیہ ووت یا ابن القیم ووت تِمو کوٚر تَتھ تدورُک اَمہِ پَتہٕ یُتھُے یہِ بیٚیہِ آو واپس لُکھ بنے بیٚیہِ مُشرِک مُسلمان ٲسِتھ محمد بن عبدالوہاب تُل اللہ تعالیٰ ہن ییٚمہِ سال فہم کہِ زبانہِ منٛز یہِ اَسہِ تور فِکرِ تٔمۍ سٕنٛز بٔڑ بار اکھ مِثال چھِ کِتاب التوحیٖد علما چھِ بیان کران کہِ یۄس یہِ کِتاب التوحیٖد تِمو صرف اکھ کِتاب چھےٚ لیٚچھمٕژ اَمے کِتاب اوٚن پوٗرٕ یُس تہِ حِجازُک علاقہٕ چھُ تَتھ منٛز اوٚن أمۍ اِنقلاب اور محمد بن عبدالوہاب سٕنٛدٮ۪ن کِتابن ہُنٛد اثر چھُ واریاہ زیادٕ یہِ نہٕ کینٛہہ کہِ اَمیُک مطلب کہِ سُہ چھُ بُلاوان اَسہِ غلط دعوتَس کُن نہ توحیٖدَس کُن یُس عینہِ قرآن تہٕ بیٚیہِ عینہِ حدیٖث چھُ تَوَے وٕچھو تُہۍ کٕہٕنۍ تہِ کانٛہہ کِتاب چھَنہٕ محمد بن عبدالوہاب سٕنٛز یَتھ منٛز تِمو دلایل چھےٚ بیان کَرِمَژٕ تِم چھِنہٕ ہنٛگہٕ تہٕ منٛگہٕ کَتھ کَران کینٛہہ أکیٛاہ تِمو کوٚر بیان کہِ أسۍ چھِ اللہ تعالیٰ پرٛزناوان تٔمۍ سٕنٛدیو آیاتو سۭتۍ تٔمۍ سٕنٛدیو مخلوٗقاتو سۭتۍ تَتھ کٔرٕکھ قرآنچہِ 2 عدلہٕ اَسہِ بیان مُصنِف رحمہ اللہ تعالیٰ ہن کوٚر اَسہِ ییٚتہِ مجموٗعہ تِمن آیاتن ہُنٛد بیان یِم آیات القونیہ چھِ الآیات القونیہ کَتھ چھِ أسۍ وَنان آیات چھِ اَمہِ اعتبار 2 قٕسٕم الآیات القونیہ الآیات الشرعیہ یُس تُہۍ قرآن و حدیٖث چھُو پَران تِم چھِ تِم آیات یِمن أسۍ وَنان چھِ الآیات الشرعیہ یوٗت تُہۍ آسمان زٔمیٖن چھِو وٕچھان پَنٕنۍ خِلقت چھُو وٕچھان تُہۍ کِتھ پٲٹھۍ چھُو اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ اَتھ چھِ وَنان آیات القونیہ محمد بن عبدالوہاب چھُ اَسہِ بیان کران کہِ آیات القونیہن مُتعلق بیٚیہِ تِمن مخلوٗقاتن مُتعلق یِم اَسہِ دٔلیٖل چھِ بیان کران کہِ رۄب سُنٛد وجوٗد چھُ کانٛہہ نتہٕ کانٛہہ چھُ دُنیاہس منٛز یہِ نِظام چلاوان وول تۄہہِ آسیو ابراہیم علیہ الصلاتُ وسلام مُتعلق پوٚرمُت تِم درٛاے رۄبس ژھانٛڈنہِ گۄڈنیُک چیٖز کیٛاہ وٕچھ تِمو وٕچھ تارک تِمو دوٚپ یِہوے چھُ شاید میون رۄب اَمہِ پتہٕ ییٚلہِ تِم ڈُبے صُبحٲے تِکیٛازِ گاش ییٚلہِ یِوان چھُ یہِ ما چھِ تارک روزان کُنی پتہٕ کیٛاہ وٕچھ تٔمۍ زوٗن قرآن چھُ وَنان تٔمۍ وٕچھ زوٗن تٔمۍ دوٚپ یے چھُ اَمہِ کھۄتہٕ بوٚڑ یِہوے چھُ شاید میون معبوٗد مگر ییٚلہِ یِم تہِ ڈُبے یعنی زوٗن چھُ آسان روتلہِ دۄہلہِ چھُنہٕ تَمیُک گاش آسان کینٛہہ اَمہِ پتہٕ وٕچھ تٔمۍ صُبحن آفتاب یہِ وٕچھُن دوٚپُن ہاذا اکبر یہِ چھُ ساروی کھۄتہٕ بوٚڑ یِہوے آسہِ میون معبوٗد مگر اَمہِ پتہٕ یُتھُے یہِ غروٗب گوٚو تٔمۍ دوٚپ میون معبوٗد ہیٚکہِ نہٕ سُہ ٲسِتھ کینٛہہ یُس ڈُبان آسہِ یُس غروٗب آسہِ گژھان بٔلکہِ سُہ ییٚمۍ یِم پٲدٕ آسن کٔرمٕتۍ یِہوے گوٚو انّا خالقُ لِہٰذِہِ الاشیاء هُوَ المُستحق لِلعبادہ یِہوے کٔر تفسیٖر ابن کثیٖرَس انٛدر ابن کثیٖر رحمہ اللہ تعالیٰ ہن تفسیٖرات بیان یُس یِمن چیٖزن ہُنٛد پٲدٕ کرن وول آسہِ سُے چھُ مُستحق کہِ تٔمۍ سٕے یوت یہِ عبادت کرنہٕ ییٚمہِ ساتہٕ أسۍ آسمانس کُن نظر تراوان چھِ یِتھ پٲٹھۍ قرآنن تہِ ووٚن واریاہن جاین کیٛاہ یِمو چھُنہ آسمانس کُن وٕچھمُت تتھ چھا کانٛہہ تھمب گوٚو کانٛہہ چھُ اتھ ہولڈ کٔرِتھ کانٛہہ چھُ اتھ یِتھ پٲٹھۍ کہِ تھمبہٕ ورٲے چھُ یہِ کھڑا کایناتس منٛز ساروی کھۄتہٕ سُہ عظیٖم ہستی یُس اللہ تعالیٰ چھُ ییٚمِس اَسہِ عبادت پزِ کرٕنۍ اور پرٛٮ۪تھ کانٛہہ یُس مخلوٗق چھُ سُہ چھُ آیا رۄبن کوٚر بیان وفی انفُسِکُم افلا تُبصِروٗن رۄبن کوٚر بیان کہِ تُہنٛدِس نفسس منٛز چھُ تۄہہِ بذاتِ خۄد آیا نِشٲنی تۄہہِ کیٛازِ چھُنہٕ اَتھِ یِوان اگر انسان صرف پننِس جسمسٕے پٮ۪ٹھ نظر ترایہِ أمِس یی لبنہٕ کہِ نہ ییٚمیُک یُس پٲدٕ کرن وول چھُ سُے چھُ مُستحق کمیُک عبادتُک اور یِم آیات القونیہ چھِ یِم چھِنہٕ تبدیٖل گژھان کینٛہہ ینہٕ پٮ۪ٹھ کاینات بنے تنہٕ پٮ۪ٹھ چھُ مشرق کِنۍ آفتاب کھژان مغرب کِنۍ چھُ لوسان مگر یِم آیات شرعیہ چھِ یِم چھِ زمانس سۭتۍ گٔے یِم تبدیٖل تہِ جیسے نوح علیہ الصلاتُ وسلامس اوس اکھ شریعت ابراہیٖمس ٲس بیاکھ شریعت عیٖسیٰ علیہ الصلاتُ وسلام بیاکھ شریعت اور اَمہِ پتہٕ آیہِ محمد صلی اللہ علیہ وسلم سُنٛد اَسہِ کرنہٕ عطا شریعت سۄ گژھِ تِمن منسوخ کینٛہہ یوٗت کال نہٕ قیامت گژھِ برپا یِتھے کٔنۍ چھِ تِم بیان کران وَالرَّبُّ هُوَ الْمَعبوٗد محمد بن عبدالوہاب چھُ بیان کران یُس رۄب چھُ سُے چھُ معبوٗد دٔلیٖل اَمِچ یا ایُّہا الناس لوٗکو اُعبُدوٗ رَبَّکُم پننِس رۄب سٕنٛز کٔرِو عبادت الذی خلقکُم یِم تُہۍ کیٛاہ کٔرِو پٲدٕ والذیٖنَ مِن قبلکُم بیٚیہِ یِم تۄہہِ برونٛہہ ٲسۍ تِم تہِ ٲسۍ رۄبنٕے پٲدٕ کٔرمٕتۍ لعلکُم تتقوٗن کیٛازِ کہِ تُہۍ بٔنِو پرہیزگار
الذي جعل لكم الارض فراشا ام پت رب العالمین پنن نعمت بیان کران یہ سو رب یمی تہند خاطر زمین بنو بطور فرش والسماء بناء آسمان کیا بنون چھت وانزل من السماء ماء ام پت کرن آسمان پہ آب نازل رود فاخرج به من الثمرات رزقا لكم تمی روز سۭتۍ کھاجن تۄہہِ خٲطرٕ قٕسمہٕ قٕسمٕکۍ میوٕجات یُس تۄہہِ خٲطرٕ بطور رزق چھُ فلا تجعلوا لله اندادا تُہۍ مہٕ بنٲیِو نِد ہمسر اللہ تعالیٰ وانتم تعلمون حالانکہِ تۄہہِ چھو یہِ پتہ کہ تِم چھِنہٕ عبادتس لایق کینٛہہ گوٚو یُس رۄب چھُ سُے چھُ معبوٗدِ برحق بیان کران قال ابن کثیر بیان کوٚر ابن کثیرن الخالق لهذه الاشیاء یِم چیٖز پٲدٕ چھِ کٔرمٕتۍ هو المستحق للعبادہ سُے چھُ عبادتس لایق و زیبا گوٚو اگر أسۍ اللہ تعالیٰ ہن چھِ پٲدٕ کٔرمٕتۍ تیٚلہِ پزِ اَسہِ تٔمسٕے یوت عبادت کرٕنۍ گوٚو یُس یہِ گۄڈنِچ اصل کیاہ چھِ گۄڈنِچ اصل چھِ کہِ سُہ چھُ معرفت اللہ رۄب سٕنٛز معرفت اور یم تہِ تُہۍ وٕچھان چھُو ناو یم اللہ تعالیٰ ہن قرآنہِ کریٖمس منٛز بیان کٔرۍ تِم کٔرۍ نہٕ اَمہِ موٗجوٗب بیان تاکہِ اَسہِ گژھِ رۄب سٕنٛز معرفت حٲصِل ییٖتیاہ تہِ ناو چھِ اسلیے تِم ناو گژھِ اصل پٲٹھۍ پرٕنۍ یم نمنمت ناو چھِ آمٕتۍ بیان کرنہٕ تِم گژھِ پرٕنۍ تِکیازِ کہِ ییٚمِس ییٖژاہ پہچان آسہِ تِمن ناون مُتعلق سُہ چھُ تیوٗت رۄب العالمیٖنس کھوژن وول آسان تٔمِس چھِ تیٖژاہ معرفت آسان ییٚمِس تِمن ناون منٛز کھۄچر اوس زٲنۍزیو کہِ وما قدر اللہ حق قدرِ تِمو کٔر نہٕ تیٖژاہ قدر رۄبس کینٛہہ ییٖژاہ تٔمِس قدر ٲس کرٕنۍ انشاء اللہ تعالیٰ بیٚکِس درسس منٛز پرو برونٛہہ کُن یہِ اَسہِ محمد بن عبدالوہاب رحمہ اللہ تعالیٰ چھُ یژھان بیان یتھ کِتابہِ انٛدر کرُن رۄبس دعا کران زِ یِن صحیح وننُک توفیٖق تتھ پٮ۪ٹھ یِن عمل کرنُک توفیٖق اقول ما تسمعون سبحانک اللہم ربنا بحمدک اشہدُ ان لا الہ الا انت استغفرک واتوب الیک